مدیٖنہٕ کٮ۪ن لوٗکن اوس نہٕ پٮ۪وان گۄڈَے قۄربُک ہلال پٮ۪وان وٕچھنُے۔ کیٛازِ؟ ییٚلہِ خانہ امامتس بڑِ بڑِ کرٛٮ۪کہٕ گژھان ودنہٕ چھِ، دَپان ٲسۍ، آز چھُ گۄڈَے محرم، کیٛازِ امام سجاد چھُ ژار۔ یہِ چھِ بیمارِ کربلا، یتھ مجلسہِ منٛز کانٛہہ بیمار آسہِ، یِمو التماس دعا کٔرمٕتۍ۔ پرٛٮ۪تھ بیمارس کر شفایہِ کاملہ عطا۔ خداوندا، سٲنِس ٹٲٹھِس قائد سُنٛد سایہِ تھاو بحال۔ أمِس کر شفایہِ کاملہ عطا۔ صدرِ محترمس کر شفایہِ کاملہ عطا۔ بیٚیہِ تہِ کانٛہہ بیمارا بیمار دارا مجلسہِ منٛز، یِمو دِل پھٕٹِتھ مٔنٛگمٕتۍ چھِ التماس۔ جناب جد زہرا سلام اللہ علیہا شفیع وسیلہ، پرٛٮ۪تھ بیمارس کر شفایہِ کاملہ عطا۔ عزادارو، یہِ بوٗزِتھ بابو، ییٚلہِ مےٚ شرٛاکھ لاگہٕ کھٔٹِس، تَمہِ ساتہٕ دست پاین گنٛڈ کٔرزٮ۪م۔ یہِ بوٗزِتھ نوٗرِ عینس بوسہٕ ڈٮ۪کس دِیہِ خلیل اللہ، روٚٹُن نالہٕ متہِ پنُن دِل آرام۔ پتہٕ چھِ حکمت حضرت ابراہیمس کرٕنۍ۔ کِتھ پٲٹھۍ ونہِ حضرت ہاجرس، مےٚ چھُ اسماعیل مارنہِ یُن، مےٚ چھُ اسماعیل قربان کرنہِ یُن، کِتھ پٲٹھۍ ونٮ۪س؟ اتہٕ دپہِ حضرت ہاجرس، گژھو چھُ سوالا پٲرُن یہِ معصوٗمو۔ ییٚلہِ حضرت ہاجرن بوٗز، اچھا گوٚو، مےٚ چھُ اسماعیلس بُلاوٕ کتہِ تام۔ کیٛاہ کران چھِ پوٚتُر موج حضرت ہاجرہ؟ پوٚتُر موج جامہٕ گنٛڈٮ۪س تہٕ سۄرمہٕ لاگٮ۪س۔ جامہٕ گنٛڈٮ۪س تہٕ سۄرمہٕ لاگٮ۪س۔ وۄنۍ چھِ فرق یِژٕے، یہِ چھِ مکٕے معصوٗمٕچ موج، أمۍ لٲگۍ اسماعیلس نٔے جامہٕ، بیٚیہِ لوگنس سۄرمہٕ۔ کربلہٕچہِ ماجہِ کوٚڑ حضرت قاسمس نوٚو جامہٕ نٮ۪بر، پرٛون جامہٕ لوگنس۔ میٲنۍ دٮ۪د، نوٚو جامہٕ کیٛازِ کوٚڑتھم؟ پرٛون جامہٕ کیٛازِ لوگتھم؟ دوٚپنس، قاسم گوٚبرا، چٲنۍ تن چھےٚ نوزُک، چٲنۍ تن چھےٚ نوزُک۔ ییٚلہِ ظٲلِم لوٗٹھ کرن بدنن، اگر تِمو نوٚو جامہٕ وٕچھُے، تِم نِنَے نوٚو جامہٕ، تَوَے تھوٚومَے پرٛون جامہٕ۔ پوٚتُر موج جامہٕ گنٛڈٮ۪س تہٕ سۄرمہٕ لاگٮ۪س، جامہٕ گنٛڈٮ۪س۔ چھُ کیٛاہ محبت بلا؟ دوٚپنس، جر یی زٮ۪مو۔ چھُ کیٛاہ اکھ چھےٚ پتہ، حضرت ہاجرس نہ گژھِ اسماعیل یی بیٚیہِ واپس، مگر توتہِ چھُ یوٗتاہ تذبذب تہٕ خوف، أتھۍ سا گوٚبرا جل یی زٮ۪مو۔ وۄنۍ واتان صاحبِ چھُ کیٛاہ محبت بلا، دوٚپنس جل یی زٮ۪مو۔ چھُ کیٛاہ بس، امام حسین ودنس منٛز جزا۔ مگر کیٛاہ کَرٕ، کیٛاہ وَدان سانہِ؟ ییٚلہِ یہِ اوس کٔرِتھ سیٖنَن گُزاران۔ ٲس خبر حضرت ہاجرس۔ چھُ گژھُن سوالس اسماعیل۔ پتہ چھس یی واپس۔ بنیوس حالات۔ توتہِ بنیوس اما عزادارو، حال کیٛاہ تٔمِس پوٚتُر ماجہِ ہُنٛد، یَس پتہ چھےٚ مےٚ نیرِ علی اکبر وۄنۍ یی نہٕ زانٛہہ واپس۔ اما کیٛاہ آسہِ بنیومُت پوٚتُر ماجہِ دیٖد شۄربانس۔ سِنگوران کربلا منٛز کربلا۔ کیٛاہ آسہِ بنیومُت پوٚتُر ماجہِ دیٖد شۄربانس منٛز کربلا۔ ییٚلہِ آس کفن گٔنڈِتھ رخصتس علی اکبر۔ تُہۍ ؤنِو صرف رسالت مآبو، یہِ چھُ ہم شکل محمد مصطفیٰ۔ وقتہٕ کِنۍ بیٚہنہٕ کِنۍ پیغمبر صٲبس کُن۔ رسالت مآبو شبیٖرِ علی اکبر، حضرت علی اکبر آو رخصتس۔ موج وٕچھِن پننِس خیمس منٛز، مےٚ دِژ معٲفی، خبر وقت ما گژھِ ژیر، بہٕ کرٕ مختصر۔ موج وٕچھِن پننِس خیمس منٛز، علی اکبر علیہ السلامن تُل خیمُک پردٕ تھوٚد۔ اتہِ وٕچھِن موج سجدس پٮ۪ٹھ، سجدس پٮ۪ٹھ۔ جناب علی اکبر دوٚپُس، میٲنۍ بیٹہٕ، ژٕ کیٛاہ ٲسٕکھ سجدس منٛز منٛگان؟ ژٕ کیٛاہ ٲسٕکھ سجدس منٛز منٛگان؟ دوٚپنس، جگرو، مےٚ ہسا سٲری ارمان روٗدۍ موج لٲگِتھ۔ تھدِ بغٲر بوٗزِتھ پَہن، یا بہٕ کیٛاہ ٲسٕس منٛگان؟ بہٕ ٲسٕس دَپان، کیٛاہ سنا بوزِ نا خۄدایے، بوزِ نا۔ مےٚ ٲسۍ نا ارمان، مےٚ دوٚپ، سیٚہر گنٛڈے، پوشاک لاگے، دستار گنٛڈے، کمان لاگے، گُرِس کھالکھ، یہِ کتھ خۄدایے اکبر کران کتھ۔ اما مےٚ ہسا سٲری ارمان روٗدِم موج لٲجِتھ۔ علی اکبر، مےٚ دوٚپ لباس لاگے، عمامہٕ لاگے، سیٚہرٕ گنٛڈے، پوٚترو مےٚ نا زود کفنہٕ، مےٚ نا زود کفنہٕ، سر پایے گنٛڈہان سر۔ جناب علی اکبر تُلُن صدا۔ بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ، مگر تیٚلہِ گژھِ وَدنٕچ واکھا آسٕنۍ۔ تیٚلہِ گژھِ وَدنٕچ واکھا آسٕنۍ علی اکبر ناو۔ کیٛاہ وَدان چھَس موج؟ جِگرو، تمنا تھٲیتھم پوٚترو۔ یہِ جوانو وَدنٕچ آوازا، وَدنٕچ آوازا۔ پوٚترو، مےٚ نازون کفنہٕ سرپایے گنٛڈہام۔ یتھ چھُنہٕ مےٚ تگان وَنُن، یتھ چھُنہٕ مےٚ تگان وَنُن۔ مےٚ چھُ آسان جِگرو، اَمہِ لۄکچارٕ کۭژ قبر کاٹہٕ۔ مےٚ دوٚپ لباس لاگے، مےٚ دوٚپ عمامہٕ گنٛڈے، مےٚ دوٚپ سیرٕ گنٛڈے، مےٚ پوٚتُر وارِ وَنان علی اکبر ناو۔ جِگرو، مےٚ نازون کفنہٕ سرپایے گنٛڈہام۔ مےٚ چھا پتہ، مےٚ چھا پتہ ژٕ لاگکھ کفن؟ مےٚ چھا پتہ ژٕ گنٛڈکھ کفن علی اکبر؟ جِگرو، مےٚ نازون کفنہٕ سرپایے گنٛڈہام۔ لگے بلایے دارِ پھٹوٕنۍ مرہم۔ اکھ صدا بوٗزِو علی اکبر نہِ بیٚنہِ ہُنٛد۔ علی اکبرٕنۍ موج چھِ اِستاد۔ جناب علی اکبر چھُ کفن گٔنڈِتھ درٛامُت میدان۔ علی اکبرٕنۍ موج چھَس اِستاد۔ دوٚپنَس، جِگرو، مےٚ ما چٲنۍ برٛٲنٛٹۍ گژھن موج۔ رچھان رچھان لوٚگُم اَتھٕ۔ بہٕ وَنہٕ، بہٕ وَنہٕ، مگر تیٚلہِ گژھِ وَنُن واکھا علی اکبر۔ جِگرو، رچھان رچھان لوٚگُم اَتھٕ۔ مرگس پاے مارٕ۔ رچھان رچھان لوٚگُم اَتھٕ، مرگس بلایے مارٕ۔ تمنا درٛایے، افسوس مےٚ نوٚو تام۔ آقا ونیو امام حسین ناو، زِنِس پٮ۪وان خاک مٔلِتھ۔ کیٛازِ لٲزِم چھُم یَتھ جایہِ خاک مَلُن۔ لٲزِم چھُم یَتھ جایہِ خاک مَلُن، عزادارو۔ امام حسین کٔرنو سفرِ کربلا نصیب۔ امام حسین کٔرِنو روضۂ امام حسین نصیب۔ امام حسین کٔرِنو زیارت کربلا نصیب۔ وۄنۍ یِم وٲتمٕتۍ چھِ کربلا، یِم وٲتمٕتۍ چھِ کربلا، تِمن چھُ حق۔ تِم لاگن عزادار، تِم لاگن تعزیدار وٕنکیٚس۔ یِم نہٕ وٲتمٕتۍ چھِ کربلا، دَپوس خۄدایا، ییٚمہِ خانہ زارُک قسم چھُے خۄدایا، یِم نہٕ کربلا چھِ وٲتمٕتۍ، تِمن کر ییٚمے ؤریہِ زیارت کربلا نصیب۔ عزادارو، روزِ عاشورہ، امام حسین چھُ پننِس خیمس منٛز، پننِس خیمس منٛز۔ جناب زینب ژایس، اتہِ وُچھُن بوے حسین تلوار دِوان پھش، تلوار دِوان پھش۔ جناب زینبس توٚر فِکرِ، اچھا، امیُک مطلب گوٚو، میون بوے چھُ مرنٕچ سکھر کران، میون بوے چھُ مرنٕچ سامان شیران۔ امام حسین ووٚتھ تھوٚد، یورٕ ووٚتھ جناب زینب تہِ تھوٚد۔ بوے حسینا، ژٕ کیازِ ووٚتھُکھ پننہِ جایہِ تعظیمس تھوٚد؟ ژٕ کیازِ ووٚتھُکھ تعظیمس تھوٚد؟ دوٚپنس، زینب، ییٚلہِ تیزٕ زہرا ٲس اژان، پاک رسول خدا اوس پننہِ جایہِ تھوٚد وۄتھان۔ سُے تعظیٖم کوٚرُے مےٚ ژےٚ تہِ۔ کیٛازِ ژٕ چھَکھ دوٚیِم فاطمہ زہرا۔ ژٕ چھَکھ دوٚیِم فاطمہ زہرا۔ تھوٚد ووٚتھ امام حسین۔ تعظیٖم وُچھُن جناب زینبس۔ تُہۍ تہِ کٔرِو تعظیٖم جناب زینب سٕنٛدِ۔ امام حسین مسافر دینہ حوالہٕ۔